بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ I hope آپ سبھی لوگ ٹھیک ہوں گے۔ آج ہم بات کریں گے مارکیٹ اپڈیٹ کے بارے میں۔ تو اس سے پہلے آپ لوگوں سے گزارش ہے کہ مہربانی کر کے میری چینل کو سبسکرائب کیجیے۔ اگر فیس بک سے دیکھ رہے ہیں تو پیج کو فالو کیجیے۔ تو کرتے ہیں ہم شروعات، دیکھتے ہیں پہلے یہ ویڈیو۔ بیٚیہِ کیٛاہ، اکھ نمبر مال ہسا، 540 گژھان اکھ نمبر مال۔ کیٛاہ چھُ تۄہہِ باسان ژوٗنٛٹھۍ کر حظ؟ مال ہسا اصل، شُکُر رۄبِ العالمیٖنَس کُن۔ مارکیٹ چھُ تھوڑا ڈاوُنٕے پہنتھ آز، تہٕ مان ژٕ اکھ نمبر گژھان 520، زٕ نمبر گژھان 300، 350 تہِ۔ آ، یِہوٚے چھِ ییٚتہِ مارکیٹ۔ بیٚیہِ مان ژٕ یِہوٚے لُکھ چھِ آمٕتۍ تنگ حظ یِمو ژوٗنٛٹھۍ کُلۍ نِش، مطلب، لُکھ تنگ، تُہۍ کیٛاہ چھِو تِمن میسیج یژھان دِنۍ حظ؟ میسیج یِہوٚے، مان ژٕ نۄقصان گوٚو ژۄپٲرۍ۔ صحیح۔ مان ژٕ نہ کھادِ پونٛسہٕ یِوان برابر، نہ چھِ یِوان دوا پونٛسہٕ برابر، نہ چھِ مٔزوٗر پونٛسہٕ یِوان۔ ٹھیٖک۔ آ۔ چلو۔ یہِ چھِ پرابلم۔ بیٚیہِ کیٛاہ، یہِ گٔے پرابلم۔ کٔشیٖرِ مان ژٕ یہِ مۄکلیو ہُرپورُک، یہِ چھُ مان ژٕ ہُرپور، مگر روڈ، یہِ چھُ ختم۔ ٹھیٖک۔ آ، یہِ چھُ مان ژٕ واریاہ پتھ گام، واریاہ نا واریاہ پتھ۔ مان ژٕ أسۍ چھِ مان ژٕ ژوٗنٛٹھۍ پھلٮ۪ن پٮ۪ٹھ، ٲلہٕ پھلٮ۪ن پٮ۪ٹھ، صحیح۔ مان ژٕ اَتھ چھُنہٕ وۄنۍ مزہ، صحیح، کِہیٖنۍ، یہِ گوٚو واریاہ پتھ۔ آ، مگر روڈ ہُرپور، یہِ گوٚو واریاہ پتھ۔ چلو۔